کانٛہہ اِمامہ؟ دوٚپُس، نٮ۪مازِ منٛز چھُے نہ ژےٚ کٕہٕنۍ خیال وۄتھان؟ ہاوُن کانٛہہ اِمامہ؟ نِندرا کھٔژوٕ؟ کتٮ۪ن چھُ یہِ ورکشاپ؟ کتٮ۪ن چھُ یہِ مِستٔرۍ اکھ ہار، یُس اتھ أنٛدرِمِس بانس سٮ۪زر کرِ؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ کُنے مدرسس منٛز نہٕ۔ اگر مدرسس منٛز آسہِ ہا، تیٚلہِ آسہِ ہا اِمامس پانس سٮ۪زر گوٚمُت۔ کُنے کِتابہِ منٛز نہٕ۔ اگر کِتابہِ منٛز آسہِ ہا، تیٚلہِ آسہِ ہا بولن وٲلِس پانس سٮ۪زر۔ کتھ کٔرِو حظ، تیٚلہِ آسہِ ہا پانس تٔمِس سٮ۪زر گوٚمُت۔ تیٚلہِ کیٛاہ کٔرِو؟ اتھ ووٚن بٹوٲرۍ صٲبن، دوٚپُن، بے پیٖر اِنسان چھُ یِروٕنہِ ناوے، پانہٕ چھُے آماد بیٚیِس ہاوِ کیٛاہ؟ بے پیٖر اِنسان چھُ پانہٕ آماد۔ تُہۍ ما دٔپِو، یہِ صوٗفی مشرب کیٛاہ گوٚو؟ صوٗفی مشرب کیٛاہ گوٚو؟ صوٗفی مشرب گوٚو یی، أتھۍ مشربس منٛز چھِ أنٛدرٕ گژھان صفٲیی۔ ییٚلہِ أنٛدرٕ صفٲیی گٔے تہٕ پتہٕ چھِ نیٚبرۍ کِنۍ نفٲیی۔ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ پتہٕ چھُ نفعٕے نفع۔ مگر سٮ۪زر گژھٮ۪س أنٛدرٕ، سُہ گژھٮ۪س سٮ۪زر کرن وول آسُن۔ یہِ پتہٕ سون اِمام، اِمام اعظم ابو حنیفہ، تٔمۍ پوٚر 3999 اُستادن نِش۔ یہِ تٔمۍ تِمن نِش پوٚر تہٕ پنُن صلٲحیت ٲسٕس اللہ پاکن عطا۔ وارٕ بوٗزِو، تٔتۍ بنیو حنفی مذہب۔ کیٛاہ بنیو؟ چھِنہ أسۍ اللہ اکبر کنن تانۍ اتھٕ، گنڈو اتھٕ زٕ تہٕ تٔنِس تلہٕ کنہِ۔ تُہۍ چھِوا ییٚتہِ؟ یہِ گوٚو حنفی مذہب۔ امی امام صٲبن فرموو، "لولا سنتان لہلک النعمان۔" عرض کوٚرُس سٲیلن، "حضرت، عمر کۭژاہ چھے؟" فرمونس، "2 وُہُر۔" کیٛاہ چھُس؟ تۄہہِ جوانن کیٛازِ نہٕ سمجھ یِوان یہِ کتھ؟ تٔمۍ کوٚر عرض، "حضرت، تۄہہِ چھُو ریش مبارک تہِ سفید، تُہۍ کیٛازِ فرماوان بہٕ چھُس 2 وُہُر؟" فرمونس، "اگر نہٕ 2 ؤری یِیہِ ہا نہ مرشدس نِش، اگر نہٕ 2 ؤری یِیہِ ہا نہ فقیرس نِش، اگر نہٕ 2 ؤری یِیہِ ہا نہ کاملس نِش، مردِ حقس نِش، 3999 اُستادن نِش پٔرِتھ گٔیوس ہلاک۔" گوٚو یہِ تِمو ظٲہِر پوٚر، سُہ بنیو حنفی مذہب۔ یتھ تِمو فرموو، بہٕ زاوُس وۄنۍ 2 ؤری برونٛٹھ، تتہِ بنیو صوٗفی مشرب۔ تُہۍ چھِوا ییٚتہِ؟ یِم چھِ جوان دِوان یہِ نعرٕ لولس منٛز۔ یہِ چھُنہٕ ہُہ سیٲسی پارٹی۔ یِمن چھِ کتھ لگان برا۔ اچھا، توجہ۔ جگر حظ پھلان۔ ہاں؟ جگر پھلان۔ جگر پھلان، تُہنٛزے کتھِ پوٚز۔ تُہۍ چھِو ییٚتہِ؟ بہٕ ہٮ۪کہٕ اتھ پٮ۪ٹھ تۄہہِ بے شُمار دلٲیِل دِتھ۔ امام رازین لیٚچھ 70,000 ورقن پٮ۪ٹھ تفسیٖر۔ مگر ییٚلہِ ٲخٕر شیطان آوُس، 360 دلٲیِل دِتۍ امام رازین خۄدا آسنس، 360 دلٲیِل کٔرِتھ شیطانن رد۔ 70,000 ورقن پٮ۪ٹھ تفسیٖر لیکھن وول چھُ وٕنکیٚس مرنہٕ وِزِ ایٖمانس تہٕ کُفرس درمیان۔ خط چھُ ایٖمان منٛز، ما نیرِ، نعوذ باللہ۔ ہُتہِ پیٚیہِ وضوٗ کران کران تٔمِس بُزرگس نظر، شیخ نجم الدین احمد الکبریٰ، ییٚمِس نِش یہِ کینٛہہ ٹایم برونٛٹھ اوس گوٚمُت۔ تٔمۍ ٲسٕس نظر ترٛٲومٕژ، أمِس اوس کنو کِنۍ درٛامُت باہ۔ أمۍ دوٚپُس، حضرت، یہِ کیٛاہ؟ دوٚپنَس، یہِ چھے اَمہِ منطقُک تکبر گالان۔ أمۍ دوٚپُس، حضرت، بہٕ درٕ نہٕ کینٛہہ۔ یہِ درٛاو واپس۔ ییٚلہِ أمۍ سٕے شیطان وقتِ ٲخرس ایمان نِنہِ آو، 70,000 ورق کوٚت گٔے؟ تَمے چھُسے جوانا ونان، مےٚ پوٚرمے اوترٕ تہِ حدیث حلیت الاولیُک۔ مےٚ دوٚپمَے، ٲخرس چھُ یہِ شیطان یِوان، اگر دٔچھُن کِنۍ یی تہٕ مٲلۍ سٕنٛزِ شکلہِ منٛز، اگر کھوورِ کِنۍ یی شاندس پٮ۪ٹھ تہٕ ماجہِ ہٕنٛزِ شکلہِ منٛز۔ یہِ چھُ تَمہِ ساتہٕ وَنان، یہوٗدی بن، نصرٲنۍ بن۔ اَتھی کیٛاہ گژھِ آسُن رٲچھ کرن وول؟ اَتھی کیٛاہ گژھِ آسُن یَتھ ژٕ وَنان چھُکھ ڈوٚکھ پھوٚل؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ آج مجھے کہنے دو۔ تۄہہِ چھُوا وٕنیُک تام أکۍ بوٗزمُت أکۍ؟ مےٚ ؤنۍزیو، مےٚ چھُ پوٚرمُت۔ شیخ عبدالحق محدث دہلوی لیکھان، بربر رحمت اللہ علیہ۔ آج مجھے کہنے دو۔ شیخ عبدالحق محدث دہلوی لیکھان رحمت اللہ علیہ، ییٚمۍ عٲلمن پاکستانٕکۍ فیض احمد اویسین تفسیر روح البیانس اردو پٲٹھۍ تفسیر چھُ کوٚرمُت، تٔمۍ تہِ چھو لیچھمٕژ کُن کی کنجی۔ تُہۍ چھِوا ییٚتۍ؟ اکھ رسالہٕ، تتھ منٛز تہِ چھُ تٔمۍ شیخ عبدالحق محدث دہلوی سُنٛد غالباً یا تتھ منٛز یا بیٚیہِ کُنہِ رسالس منٛز اوٚنمُت۔ شیخ عبدالحق محدث دہلوی لیکھان، دپان، یُس با مرشد آسہِ، با فقیر آسہِ، با پیٖر آسہِ، مرد حق سٕنٛدِس دامنس تل آسہِ، سُنو لوگو۔ یہِ چھُنہٕ فتوا باز مولوی کینٛہہ، یہِ چھُ 400 ؤری برونٛٹھ ییٚمۍ مشکاتس زٕ شرح لیکھۍ، اکھ لیوٚکھُن عربی پٲٹھۍ، اکھ لیوٚکھُن عربی پٲٹھۍ لیوٚکھُن اکھ، بیٛاکھ لیوٚکھُن فارسی پٲٹھۍ۔ لمعات التنقی لیوٚکھُن اکھ عربی پٲٹھۍ، لمعات التنقی علماہن خٲطرٕ، بیٛاکھ لیوٚکھُن اشعۃ اللمعات فارسیس منٛز۔ یِہوٚے لیکھان ییٚمۍ قٲدری سلسلٕچ ترویج کٔر برصغیرس منٛز۔ یِہوٚے لیکھان شیخ عبدالحق محدث دہلوی رحمہ اللہ فرموو، یُس با پیٖر تہٕ با مرشد آسہِ، ییٚلہِ أمِس ملک الموت روح قبض چھُ کران، توٚتام چھُس نہٕ کران، یوٚتام نہٕ أمۍ سٕنٛدِس مرشدس اجازت ہیٚیہِ۔ رسالت۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ صوفی مشرب زندہ باد۔ صوفی مشرب زندہ باد۔ صوفی مشرب زندہ باد۔ صوفی مشرب زندہ باد۔ جوانو، امی ساتہٕ گژھِ رٲچھ آسٕنۍ۔ کیٛاہ گژھِ آسٕنۍ؟ یُس تُہۍ زیادٕ گٔیوٕ نا دُنیاہَس کُن، کَتھ کُن؟ تُہۍ گٔیوٕ زیادٕ زیادٕ دُنیاہَس کُن، تُہۍ گٔیوٕ روحٲنیت نِش دوٗر۔ وۄنۍ ییٚلہِ تُہۍ کانٛہہ روحٲنیت چھُو نا وَنان، تُہۍ چھِو دَپان شاید چھُ یہِ غلط وَنان۔ کیٛازِ تُہۍ چھِو نہٕ پانہٕ اَتھ سبقَس سۭتۍ روٗدۍمٕتۍ۔ وجہ چھُ 10 ؤری ہٮ۪تھ گوٚو یَتھ زیادٕ پَہَن دہشت گردی۔ یہِ سبق ما ووٚنُے؟ تۄہہِ چھا سمجھ یِوان؟ اَمہِ ساتہٕ گژھِ رٲچھ۔ شیخ نجم الدین احمد کبریٰ چھُ وضوٗ کران رحمت اللہ تعالیٰ علیہ۔ وضوٗ کران کران تٔمِس تُل خۄدایَن پردٕ، کشف حض۔ یہِ اوس نا خۄدایَس أمِس ایٖمان دیُن۔ أمۍ ییٚلہِ وُچھ شیطانَن کٔرۍ أمِس 360 دلٲیِل رد، أمۍ دِژنَس تَتے پٮ۪ٹھ آواز۔ کیٛاہ دِژنَس؟ فرمونَس، ہے، ژٕ کَتہِ چھُکھ أمِس دلٲیِل دِوان شیطانَس؟ اَکٕے دٔلیٖل دِژ، دوٚپُس، بہٕ چھُسَن خۄداے مانان دٔلیٖلہِ بغٲر۔ فقیٖر سٕنٛزِ اَکہِ کَتھِ دیُت 70,000 ورقن پٮ۪ٹھ تفسیٖر لیکھن وٲلِس داغ۔